السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ پوٗرٕ اُمید تُہۍ میٲنۍ بٲے چھِو سٲلِم ٹھیٖک، خۄدا صٲب تھٲینو خۄش خۄشحال تۄہہِ ساروِیَن۔ تۄہہِ برونٛہہ کَنہِ کَرٕ بہٕ لۄکٕٹ اَکھ ویٖڈیو کِلِپ اَکھ پٕلے، یُس ویٖڈیو کِلِپ پامپور پٮ۪ٹھ آمٕژ چھِ۔ ویٖڈیو کِلِپ پٕلے کرنہٕ برونٛہہ چھُ تۄہہِ بٲے سٕنٛز اَکٕے گُزٲرِش، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، میٲنۍ چینل کٔرۍزیو سبسکرایب، سۭتۍ سۭتۍ دبٲیزیو بیل آیکن، سُہ تھٲیزیو آلَس پٮ۪ٹھ۔ چلو گۄڈٕ وٕچھِو تُہۍ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ بارَس منٛز اَمہِ مٔزیٖد بیٚیہِ کَتھ۔ السلام علیکم۔ تُہنٛدِس سِکریٖنَس پٮ۪ٹھ یُس یہِ بچہٕ چھُ نٮ۪ماز پرناوان حظ، أمِس چھُ ناو محمد بلال، یہِ چھُ 5 وُہُر بچہٕ، پامپرُک چھُ یہِ روزن وول حظ۔ LKG کلاسس چھُ یہِ پران۔ کوتاہ خۄش قسمت چھُ أمۍ سُنٛد مول تہٕ موج، یا یِمو أمِس تربیت چھِ کٔرمٕژ۔ اللہ تعالیٰ تھٲیِن یِمن سارنٕے بچن وارٕ وَتہِ۔ تُہۍ وٕچھِو کوٗتاہ خوٗبصوٗرت منظر چھُ اَتہِ، تہٕ یِمن خٲطرٕ کٔرۍزیو دُعا۔ بیٚیہِ أمۍ سٕنٛدِ حوصلہٕ افزٲیی خٲطرٕ کٔرۍزیو یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شِیر، تہٕ اَسہِ تہِ پَزِ سارنٕے پننٮ۪ن بچن کوٗشِش کرٕنۍ یِہوٚے تربیت دِنۍ۔ دیٖنی تعلیٖم تہِ چھِ ضروٗری تہٕ دُنیٲوی تعلیٖم تہِ چھِ ضروٗری۔ چلو وٕچھِو تۄہہِ یہِ ویٖڈیو کِلِپ۔ سلام ٲسِن أہٕنٛدِس مٲلِس ماجہِ، سلام ٲسِن ٹیٖچرن، سلام ٲسِن تَتھ سکوٗلَس یَتھ سکوٗلَس یِم پَران چھِ۔ بہٕ چھُس گُزٲرِش کران پیرنٹن، بچن پننٮ۪ن دِیِو اصل اصل درس، سۭتۍ سۭتۍ دیٖنی تعلیٖم تہِ پرنٲیِکھ۔ اگر تُہۍ بچس وٕنکیٚنس اصل تربیت دِیِو، برونٛہہ برونٛہہ کُن لارِ تِمن اصلٕے۔ اگر تُہۍ خراب تربیت دِیِو، برونٛہہ برونٛہہ کُن لارِ تِمن خرٲبی۔ بہٕ چھُس گُزٲرِش کران ٹیٖچرن، پن پننٮ۪ن سکوٗلن منٛز سۭتۍ سۭتۍ دِیِو یِمن دیٖنی تعلیٖم تہِ۔ دُنیٲوی تعلیٖم تہِ گٔے پوٚز، دیٖنی تعلیٖم تہِ دِیِو۔ کیٛاہ چھِ تُہٕنٛز راے یَتھ ویٖڈیو کِلِپ ہٕنٛدِس بارَس منٛز؟ کومٮ۪نٛٹ سیکشنَس منٛز ؤنۍزیو ضروٗر۔ دِیِو تیٚلہِ پنٛنِس بٲیِس اِجازت۔ بیٚیہِ رۄبَس حوالہٕ۔ السلام علیکم ورحمۃ اللہ۔